اللہ تعالیٰ سُنٛد توحیٖد، رسالت، ٲخرت، یِم سٲلِم چیٖز چھِ اللہ تعالیٰ قرآن سۭتۍ اَسہِ مِثالو سۭتۍ پیش کران اَسہِ برونٛہہ کَنہِ۔ اور بیٚیہِ چھُ قرآنِ مجیٖد یُس تہِ دعویٰ چھُنہ پیش کران، یۄس یِم دٔلیٖل چھِ پیش کران، اَتھ دٔلیٖلَس چھَنہٕ اَسہِ ڈاکٹر سٕنٛز یا اِنجیٖنَر سٕنٛز ضروٗرت کینٛہہ، نہ چھُ کٲنٛسہِ فلاسفر سٕنٛز ضروٗرت، نہ چھُ پَتہٕ پٮ۪وان کینٛہہ فارمولا کَرنہِ یاد گۄڈٕ۔ یہِ چھُنہٕ تیوٗتاہ مُشکِل تہِ کِہیٖنۍ۔ قرآنِ مجیٖد یِم مِثال چھِ پیش کران، تِم تَرَن أکِس عام اِنسانَس تہِ فِکرِ، أکِس زٔمیٖندارَس تہِ فِکرِ، أکِس چھانَس تہِ فِکرِ، أکِس موٚزوٗرَس تہِ فِکرِ۔ اور پوٚرمُت لیوٚکھمُت یہِ، تٔمِس تہِ چھِ تَران، یِم آیاتِ بینات چھِ اَتھ منٛز یِوان، واقعات چھِ یِوان، تٔمِس تہِ چھِ مِثال تَران فِکرِ۔ اَمہِ خٲطرٕ چھُنہٕ ڈاکٹر تہٕ اِنجیٖنَر سٕنٛز ضروٗرت اَسہِ کِہیٖنۍ۔ الف لام را، یِم چھِ حروفِ مقطعات، اور یِمن ہُنٛد معنی چھُ پانے اللہ تعالیٰ زانان۔ اور حروفِ مقطعات ییٚمہِ ساتہٕ تہِ چھُ قرآنِ شریٖفس اندر گۄڈٕنیتھ کُنہِ سوٗرس اندر یِوان، تمیُک نتیٖجہٕ چھُ آسان کہِ عام طور پر چھِ آسان پتہٕ قرآنٕچ فضیلت آمٕژ بیان کرنہٕ۔ تہٕ اللہ تعالیٰ گۄڈٕنیتھ ییٚتٮ۪ن فرمان الف لام را۔ امہِ پتہٕ چھُ اللہ تعالیٰ فرمان، "تلک آیات الکتاب المبین"، یِم ہسا چھِ قرآنِ مجیٖد چھِ، یِم آیاتِ بینات چھِ، یِم تمہِ کِتابہِ ہٕنٛز یۄس واضح چھِ، ییٚمِکۍ احکام واضح چھِ۔ قرآنِ شریٖفس چھِ واریاہ ناو دِتمٕتۍ، اتھ چھِ واریاہ ناو قرآنس اندر۔ اکھ ناو چھُ اتھ فرقان تہِ، اکھ ناو چھُ اتھ بینہ، یعنی یِم چھِ آیتہِ چھِ بینات چھِ واضح۔ فرقان، فرقان مطلب گوٚو فرق کرن واجِنۍ، یعنی یُس یہِ کِتاب چھِ، یہِ چھِ حقس تہٕ بٲطلس درمیان فرق کرن واجِنۍ کِتاب۔ بیٚیہِ چھِ یہِ مقصد بیان کران اِنسان سُنٛد، اِنسان سٕنٛزِ زندگی ہُنٛد مقصد کیٛاہ چھُ، اور اتھ منٛز چھُنہٕ غلطی ہُنٛد کانٛہہ شُبے، کانٛہہ شک شُبہ چھُنہٕ اتھ منٛز کہِ اتھ منٛز کیٛاہ آسہِ غلطی۔ یہِ چھِ حقس تہٕ بٲطلس درمیان فرق واضح کران۔ توے چھُ اللہ تعالیٰ فرماوان، یہِ کتاب المبین، یہِ چھِ واضح کِتابچہِ نِشٲنی۔ یہِ چھِ اِنسانس مایوسی منٛز کڑان۔ یہِ چھِ اِنسانس ونان، ژٕ مہ گژھ مایوس کینٛہہ، مایوسی چھُ کُفر۔ بیٚیہِ چھِ اتھ منٛز اللہ تعالیٰ فرمان آیت، آیت مطلب گوٚو نِشٲنی۔ یعنی یُس یہِ کلام اللہ چھُ، یُس یہِ قرآنِ شریٖف چھُ، یہِ چھُ کلام اللہ، یہِ چھُ اللہ تعالیٰ سُنٛد کلام۔ اتھ کلامس منٛز چھِ عبرت، اتھ منٛز چھِ نِشٲنی برٛونٛہمٮ۪ن قومن ہٕنٛز، یۄس سانہِ خٲطرٕ اکھ نصیحت چھِ کہِ کِتھ پٲٹھۍ گٔے تِم گُمراہ، کِتھ پٲٹھۍ آو تِمن اللہ تعالیٰ سُنٛد عذاب تِمن پٮ۪ٹھ۔ أسۍ گژھو امہِ سۭتۍ نصیحت حٲصِل کرٕنۍ، تمِچ وجوہات کیٛاہ ٲسۍ۔ بیٚیہِ ییٚمِچ قرآنِ مجیٖد چھِ، یِم آیات چھِ، یِم چھِ محکم، یِم چھِ مقصد بیان کران، اِنسانیتُک مقصد بیان کران۔ بیٚیہِ قرآنِ مجیٖد ییٚلہِ تہِ کانٛہہ دعویٰ چھُ کران، تَتھ دعویٰہَس پٮ۪ٹھ چھُ پَتہٕ قرآنِ مجیٖد دلائل پیش کران۔ مثلاً قرآن چھُ وَنان خۄداے چھُ اَکھ، پَتہٕ چھُ اللہ تعالیٰ اَتھ پٮ۪ٹھ دلائل دِوان قرآنَس منٛز کہِ کیٛازِ چھُ خۄداے اَکھ۔ اگر نہ سا خۄداے اَکھ آسہِ ہا کِہیٖنۍ، تیٚلہِ ہسا وَنہِ ہا اَکھ خۄداے روٗد ترٛاو، بیٛاکھ وَنٮ۪س نہ روٗدٕچ چھَنہٕ ضوٚرَتھ کینٛہہ۔ اگر نہ سا خۄداے اَکھ آسہِ ہا کِہیٖنۍ، اَکھ دَپہِ ہَس کوٗر دِموس، بیٛاکھ دِموس نیٚچوٗ دِموس۔ اللہ تعالیٰ فرمان دَپان، ییٚلہِ ہسا بہٕ کُنہِ دعویٰ چھُ یَتھ قرآنِ مجیٖدَس منٛز یِوان کرنہٕ، اور دعویٰہَس پَتہٕ چھُ پَتہٕ قرآنِ مجیٖد دٔلیٖل تہِ پیش کران۔ قرآنِ مجیٖد چھُ اَسہِ وَنان ٲخرت ہسا چھُو۔ ییٚلہِ قرآن چھُ وَنان ٲخرت چھُو، پَتہٕ چھُ اللہ تعالیٰ اَتھ ٲخرتَس پٮ۪ٹھ دلائل تہِ پیش کران۔ سُے گوٚو آیاتِ بینات، یعنی مبینہ، یِم چھِ آیتہِ چھِ واضح۔ قرآنِ مجیٖد چھُ اَسہِ برونٛٹھ کَنہِ رسالت پیش کران پیغمبرن ہٕنٛز، پیغمبرن ہٕنٛز سیٖرت بیان کران، سۭتۍ چھُ پَتہٕ اللہ تعالیٰ اَتھ پٮ۪ٹھ دلائل تہِ دِوان۔ تی وَنان اللہ تعالیٰ، دَپان یُس یہِ قرآنِ مجیٖد چھُ، یہِ چھُ واضح، اَمہِ چہِ نِشٲنی چھِ مِثالو سۭتۍ۔ مبینہ یُس چھُ، یہِ چھُ مبالغُک صیغہٕ۔ مبالغُک صیغہٕ مطلب گوٚو، یُس یہِ قرآنِ مجیٖد چھُ، یِتھ پٲٹھۍ یہِ بیان کرُن چھُ، قرآنن کوٚر اَمیُک حق ادا کہِ یہِ قرآن کِتھ پٲٹھۍ چھُ بیان کرُن۔ سُے گوٚو مبینہ۔ تہٕ اللہ تعالیٰ گۄڈٕنِچی آیتِ بیناتس منٛز فرماوان، "تلک آیات الکتاب المبین"۔ یِم چھِ تَمہِ کِتابہِ ہٕنٛز آیات، یۄس کیٛاہ چھِ؟ یۄس واضح کِتاب چھِ۔ یۄس واضح کِتاب چھِ، یۄس مِثال چھِ قرآنِ مجیٖد بیان کران، مِثالو سۭتۍ چھُ قرآنِ مجیٖد سمجھاوان اَسہِ۔ قرآنِ مجیٖد سُنٛد، اللہ تعالیٰ سُنٛد توحیٖد، رسالت، ٲخرت، یِم سٲلِم چیٖز چھِ اللہ تعالیٰ قرآن سۭتۍ اَسہِ مِثالو سۭتۍ پیش کران اَسہِ برونٛہہ کَنہِ۔ اور بیٚیہِ چھُ قرآنِ مجیٖد یُس تہِ دعویٰ چھُنہ پیش کران، یۄس یِم دٔلیٖل چھِ پیش کران، اَتھ دٔلیٖلَس چھَنہٕ اَسہِ ڈاکٹر سٕنٛز یا اِنجیٖنَر سٕنٛز ضوٚرَتھ کینٛہہ، نہ چھُ کٲنٛسہِ فلاسفر سٕنٛز ضروٗرت، نہ چھُ پَتہٕ پٮ۪وان کینٛہہ فارمولا کَرنہِ یاد گۄڈٕ۔ یہِ چھُنہٕ تیوٗتاہ مُشکِل تہِ کِہیٖنۍ۔ قرآنِ مجیٖد یِم مِثال چھِ پیش کران، تِم تَرَن أکِس عام اِنسانَس تہِ فِکرِ، أکِس زٔمیٖندارَس تہِ فِکرِ، أکِس چھانَس تہِ فِکرِ، أکِس موٚزوٗرَس تہِ فِکرِ۔ اور پوٚرمُت لیوٚکھمُت یہِ، تٔمِس تہِ چھِ تَران، یِم آیاتِ بینات چھِ اَتھ منٛز یِوان، واقعات چھِ یِوان، تٔمِس تہِ چھِ مِثال تَران فِکرِ۔ اَمہِ خٲطرٕ چھُنہٕ ڈاکٹر تہٕ اِنجیٖنَر سٕنٛز ضروٗرت اَسہِ کِہیٖنۍ قرآن سمجھنہٕ خٲطرٕ۔ بیٚیہِ چھُ قرآنَس منٛز اللہ تعالیٰ دِوان دلائل زٕ، اَکھ گٔے انفس دلائل۔ اے اِنسانا، ژٕ کر پننِس، یُس ژٕ بنیومُت چھُکھ، اَتھ کُن کر ژٕ نظر۔ فلینظر الانسان مما خلق۔ اِنسانا، ژےٚ پزی تَتھ کُن نظر کرُن، ژٕ کَتھ چیٖزَس چھُکھ بنیومُت۔ ژٕ کِتھ پٲٹھۍ، چٲنۍ پرورش کِتھ کٔنۍ اللہ تعالیٰ ہن یٔڑمٕژ، رحمس منٛز کِتھ پٲٹھۍ کوٚرنکھ بوٚڑ۔ دوٚیِم دلائل چھُ قرآنِ مجیٖد اَسہِ برونٛٹھ کَنہِ پیش کران، سۄ گٔے آفٲقی، کرٛیشن آف یوٗنیورس۔ کائناتس پٮ۪ٹھ وٕچھ ژٕ کِتھ پٲٹھۍ بنٲو اللہ تعالیٰ ہن کائنات۔ اللہ تعالیٰ گۄڈٕنِچہِ آیتہِ اَسہِ فرماوان، دَپان، "تِلْكَ آيَاتُ الْكِتَابِ الْمُبِينِ"۔ یِم ہسا چھِ نِشٲنی تَمہِ کِتابہِ ہٕنٛز، ییٚمہِ چہِ آیتہٕ چھِ واضح، شک شُبہ چھُنہٕ تَتھ منٛز بالکل کِہیٖنۍ۔ عام اِنسانَس تران یہِ فِکرِ۔